تیرا ہے تیرا رہے گا تیرے حبیب کا دل، نہ توڑ ایسے محبت میں اس غریب کا دل۔ امیر بن کے دکھاؤں گا، میرا وعدہ ہے، میں تیری ٹانگ کٹاؤں گا، میرا وعدہ ہے۔ ژھٕنتھ بلاے، گۄڈٕنیتھ لیکھٕ بہٕ حساب۔ تھار گٔے اکھ عدد، بنگلو، گۄڈٕ وَنہٕ ہا بہٕ شاہ رُخ خانَس سُہ مَنت ما چھُے کٕنُن، مےٚ گوٚو کٕنہِ نہٕ سُہ کینٛہہ، کیٛازِ تٔمۍ ہیوٚت سُہ پانہٕ اوترَے اوترَے۔ پانہٕ بہٕ بَناو پَنُن بنگلو پنٛنِس آیَس پٮ۪ٹھ۔ گوٚوا یہِ؟ بیٚیہِ گٔے تھار تھاوٕ بہٕ 2x2 کِنہٕ 4، مےٚ باسان ہوٚتٮ۪ن کھسہِ نہٕ، 4x4 کھسہِ ہوٚتٮ۪ن۔ 2x2 ہیٚکہِ نہٕ کھٔسِتھ کینٛہہ، اس لیے تھاو 4x4۔ ہتا بہٕ زالکھ، زالکھ، زالکھ۔ السلام علیکم۔ حبیب، ٹھیٖک ہو؟ اصل پٲٹھۍ۔ اصل پٲٹھۍ۔ اَوا، اَوا۔ ژٕ کَتہِ یور صُبحٲے صُبحٲے؟ تو کیٛاہ وَنَے؟ بہٕ آوُس یَپٲرۍ ہوٚتٮ۪س روٚٹُس چانیو یِمو قرض دارو۔ تو خۄدا ژانتن گرٕ، یِمن دِتُس یِم پونٛسہٕ زٕ۔ ہتا واے لگے، اَسہِ ووٚنمُت پرٛانیو، بھکھاری بسا نہیں گاؤں چلے آئے۔ نہ گاؤں چلا، نہ گاؤں بسا نہیں، بھکھاری چلے آئے۔ یِم کَرٕ بہٕ کٲم نا، یی اوسُس بہٕ سونٛچان۔ یِم بُلاوَکھ بہٕ اِنشاءاللہ اَکہِ اَکہِ۔ مہربٲنی۔ یِم بُلاوَکھ بہٕ اَکہِ اَکہِ، اَکہِ اَکہِ مۄکلاو بہٕ یِہُنٛد حِساب۔ پَتہ روٗد کیٛاہ مےٚ ییٚتہِ یِہُنٛد۔ یِم چھِنہ مےٚ چانہِ بدلہٕ وۄنۍ رَٹان، یِمن چھُنہ پَے حبیب چھُ أمِس دوس۔ ہتا یِم چھِ بے عقل گٔمٕتۍ، ژٕ وَن تہٕ مےٚ۔ ٹرٛک آو مےٚ ییٚتہِ کٲنٛسہِ کٕنٕنۍ، ٹرٛک بٔڑ پَہَم۔ ژےٚ کَتھ کیٛاہ چھے ٹرٛک؟ ہتا ہٮ۪مہٕ ہا ہاو، مےٚ شوق اوس مےٚ ییٚتٮ۪ن تھاوٕ بہٕ آنٛگنَس منٛز۔ مےٚ کیٛاہ ژوٗنٛٹھۍ ٲسۍ آسان۔ یہِ حظ چھُ پرٛانیو ووٚنمُت، دَپان یٔڑ نہٕ پِشاب تہٕ کاوَن صاف۔ ہتا اَدٕ ژےٚ نَے کُنہِ 10 رۄپیَن چھُے، ژٕ کَتھ چھُکھ ٹرٛک دَپان ہٮ۪مہٕ بہٕ؟ ہتا ژٕ ما چھُکھ باورٕ گوٚمُت؟ ژےٚ نا وٕچھُتھ نہٕ میون اَصلی خزانہٕ کینٛہہ۔ یہِ نا نی ژےٚ پَگاہ، ییٚلہِ پَگاہ اِنکَم ٹیکس وٲلۍ سیٚدن سون، مےٚ کَرن یُتُے یُتُے۔ تَمی ساتہٕ نہ یی ژےٚ کہِ یہِ کیٛاہ بَلاے چھِ ٲسمٕژ۔ ٹرٛک حظ چھُ یِمَن فارم، وَن، وَن، اَہَن۔ ٹرٛک اَکھ۔ ژٕ کیٛاہ لیکھان؟ ٹرٛک۔ بہٕ ہا چھُس لیکھان حِساب، مکان اَکھ، تھار اَکھ، ٹرٛک اَکھ، بیٚیہِ زٔمیٖنَس 34 مَرلہٕ۔ بیٚیہِ کیٛاہ سا چھُس بہٕ دَپان، بِزنِس تہِ ترٛاوو پَنُن کینٛہہ، توتہِ بَناو سُرُف۔ ییٚلہِ ییٖژٕ رۄپیہِ چھے، بِزنِس گژھِ آسُن پَنُن۔ سُرُف بَناو۔ ضایع مہٕ کر پونٛسہٕ، کھٔٹِتھ مہٕ تھاو، اَکھ وال قرضہٕ نکھٕ، بیٚیہِ ترٛاو پَنُن بِزنِس۔ قرضہٕ کٔژ لَچھ چھِ مےٚ؟ ییٚتہِ چَلان کَرورَن ہٕنٛز کَتھ۔ اَہَن، تیٚلہِ دیٖزِ ہا گۄڈَے۔ یہِ کیٛاہ، بہٕ بُلاوَکھ یِم، بہٕ بُلاوَکھ۔ بُلاو۔ ژےٚ گٔے مہربٲنی۔ بسم اللہ۔ ژٕ پرٛارِ زِ، مگر ژےٚ سۭتۍ چھِ مےٚ اہم کَتھ کَرٕنۍ۔ کیٛاہ ہو کَتھ؟ ژےٚ سۭتۍ نا، ژٕ کیٛاہ تور ژھٕنان؟ پَتہٕ وَنَے نا، گۄڈٕ بُلاوکھٕے بہٕ یِم۔ بُلاو۔ گۄڈٕ بُلاوہُن یہِ اَکھ۔ ہیلو، السلام علیکم عبدالغنی۔ وعلیکم السلام۔ ہے، سُہ وَن تام یہِ اَکھ، سُہ وَن تام کامہِ رَژھا ٲسٕم۔ ییٚکیٛاہ آس، آس۔ وٕچھ سا گوٚو یہِ، فاروقَس تہِ کَرو۔ ہیلو۔ ہیلو۔ او فاروق صٲب، ٹھیٖک چھِو؟ اَوا، اَصٕل پٲٹھۍ۔ ہے، کَتہِ چھُکھ؟ ییٚکیٛاہ گَری چھُس۔ سُہ وَن تام اَتھ یہِ اَکھ، ییٚتہِ ٲسٕے کامہِ رَژھا۔ ییٚکیٛاہ آس، آس۔ مگر اَکھ کَتھ وَنَے، آز کوٚرتھم دِل خۄش۔ ہتا رُکو، رشیٖد تہِ ہا بُلاوُن۔ ہیلو رشیٖدا۔ او۔ کَتہِ چھُکھ؟ ییٚکیٛاہ گَری۔ ہتا تَلہ یوٗرۍ وَل، سُہ وَن تام۔ ییٚکیٛاہ آس۔ بس۔ یو أکی ساتہٕ والہکھ سٲری نفر۔ ہتا ژےٚ ما پیوٚو پونٛسہٕ چھُنا؟ تو خۄش کوٚرتھس، بہٕ چھُس دَپان میوٗٹھ کَرَے۔ کر؟ چٲنی کوٚرتھس خۄش۔ ہتا۔ کیٛازِ؟ یہِ قرضہٕ چھُ مرضہٕ، اَکی ساتہٕ تھایَکھ نَکھٕ وٲلِتھ۔ ہتا ژٕ ما چھُکھ بے عقل؟ یِم پَگاہ ہوٚتِس نالَس ترٛاونی تھپھ۔ ژٕ وٕچھ وۄنۍ رۄپیہِ وول، مےٚ گژھِ نہٕ ناو پیوٚن وۄنۍ ییٚتٮ۪ن، مےٚ گژھِ نہٕ کرور پٔتی۔ اہن صحیح، پانہٕ ناو گژھِ منٛدچھاوُن۔ پان گژھِ نہٕ مےٚ نِش کیٛاہ کٲم ٲس؟ سُہ پَڈُر مہ بَنہِ، یہِ گُرۍ پَڈُر۔ کیٛاہ اوس یہِ؟ یُس اوس سُہ مکانَس تھپُک۔ نو، بَنہِ کیٛازِ نہٕ، بَنہِ کیٛازِ؟ أچھ گژھن نہٕ لَگٕنۍ، نہ، یِژھ رۄپیہِ ہٮ۪تھ أچھ گژھن نہٕ لَگٕنۍ۔ بہٕ ہا چھُے کھوژان۔ ہے، السلام علیکم، وارے چھُوا، دَڑے چھُوا؟ ژےٚ کوٚرُتھ فون، بہٕ چھُس پیش کش۔ ہے، یُتُے کالا، یُتُے کالا۔ بہٕ چھُس پیش کش، بہٕ چھُس پیش کش۔ بہٕ چھُسا پٕلس؟ بہٕ چھُسا مار تور؟ کیُل۔ ہے، نہ حظ۔ یہِ کیٛاہ کتھا چھُ یہِ؟ دوٚپُے بہٕ آوُس، ہم چلے آئے۔ وَن سا کیٛاہ چھُ چون حساب، وَن سا اولہٕ پٮ۪ٹھ ٲخرس تام۔ نالس ترٛوو ژےٚ مےٚ أتھۍ تھپھ۔ وَن سا مےٚ۔ نہ حظ، 75,000۔ 75,000۔ رَٹ، ژٕ لیکھ أزکہِ پٮ۪ٹھ حساب۔ لیکھ أمۍ سٕنٛدۍ 60۔ تھاو أمِس 5,000 ٹِپ۔ گٔے 80,000۔ ہتا ٹِپ کوٚر یا موتن۔ بَر حظ، گٔے 80,000۔ ہتا ژَٹَتھ 5,000، ژَٹَتھ 5,000، تھاو 70۔ ژَٹ حظ پانٛژھ، تھاو 70۔ 70۔ ہتا غریٖب چھُسا؟ تھاو 60۔ تھاو 60، بھائی، کیٛاہ حظ غریٖب چھا؟ أسۍ حظ والو پیٖنٛتہِ پیٖنٛتہِ نکھٕ، یہِ ژٕ پَکان تھاو 60۔ رۄپیَس 5,000 ترٛٲوۍ۔ اگر مےٚ یِم رۄپیہِ چھِ، اگر تِم گُزرے نہٕ بیٚیہِ تھۄکھ مۄکلی، مگر رۄپیہِ مۄکلن نہٕ۔ بس حظ۔ کیٛاہ؟ 60۔ یِم نہِ ژٕ صُبحن یِکھ ژٕ۔ نہ، ییٚلہِ مےٚ ؤری ووت بوزان، صُبحن یی، صُبحن یی۔ میٲنِس بروسس پٮ۪ٹھ صُبحن۔ میٲنِس صُبحن یِکھ ژٕ آرام سان، صُبحن نِکھ ژٕ یِم پونٛسہٕ دۄدٕ سۭتۍ چھٔلِتھ۔ ٹھیٖک۔ مۄکلیو نیاے۔ اَدٕ چھِ ٹھیٖک۔ ہے، نہ سا۔ نیر تہٕ رۄبَس حوالہٕ نیر۔ کیٛاہ مورکھا، وۄنۍ ژَکھ نا ژٕ مٔنٛزۍ۔ ہے، نہ حظ۔ علاوٕ۔ ییٚتہِ کیٛاہ بہٕ أنٛدۍ ژاو سا مٔنٛزۍ یے سٲری۔ چلو ٹھیٖک چھُ، 80,000۔ اَہَن۔ یار، یہِ نِیِو باقٕے تہِ۔ نو، مےٚ دوٚپ، ییٚمہِ حساب ژےٚ أمِس فون کَریو، بہٕ اوسُس دَپان، ژٕ دِیَکھ شاید أمِس ییٚتھٕے۔ ہتا، مےٚ باسان، أسۍ کَرو کٲم۔ آ۔ ییٚتٮ۪ن ہے مےٚ گژھان مُشکِلی، أسۍ بیٚہمو بۄنہٕ کَنہِ۔ اَدٕ یہِ ژےٚ بہتر آرام باسہِ۔ سان، یہِ ژےٚ بہتر مۄکلاوہوکھ یِم قرض دار۔ یہِ حظ چھُ قرضہٕ گوٚو مرض۔ قرضہٕ گوٚو مرض، وَتھ، وَتھ۔ ہتا وَلہ، بیٚیہِ گٔیے نا مےٚ اَکھ کَتھ مٔشتھٕے وَنٕنۍ۔ یہِ ہا نہٕ، یہِ ہتا، ییٚلہِ بہٕ وۄنۍ ییٖتہن ہُنٛد چارٕ کرنٕے چھُس۔ بِلکُل، اہن حظ۔ ژٕ گٔیاکھ نا مےٚ مٔشتھٕے۔ کیٛاہ حظ؟ کتنا کما لیتے ہیں ان چھوٹے موٹے کاموں سے؟ رۄپیَس 10، 30 ساس حظ چھُس زینان۔ تنخواہ کیٛاہ چھُے؟ حبیبو، 30 ساس حظ چھُم تنخواہ۔ کر تِمن مےٚ تھی فون، یِمن نوکری والٮ۪ن۔ کیٛاہ حظ؟ کر یِمن لیکھٕ، دَپُکھ مےٚ چھَنہٕ ماتحتی کَرٕنۍ، مےٚ چھَنہٕ نوکرگی کَرٕنۍ۔ ژٕ کَرکھا نوکرگی؟ ناو کَرٕ ہا نہٕ کینٛہہ۔ Man, your brother is here. Don't worry. Alauddin. دے لَچھ تھاوَے ژےٚ بہٕ لَچھ۔ گنٹہٕ وٲے تھاوَے ژےٚ بہٕ گنٹہٕ وٲے تنخواہ۔ یِمو ٲس مےٚ سختی أنمٕژ۔ کر لگا فون، لگا منیجرس لیکھٕ۔ ہیلو، سلام علیکم۔ ہے، نہ رَٹھ تۄہہِ حظ اَتھ نوکری لگُن۔ نہ، بیٚیہِ نہ۔ سوٚم۔ بیٚیہِ کیٛاہ، مےٚ چھُ دِوان پَنُن برادر حبیب لَچھ رۄپیہِ تنخواہ۔ بہٕ کَرٕ ہا تۄہہِ ماتحتی۔ دوٚپُس، نوکر چھُ ژےٚ؟ بہٕ یِمہٕ نہٕ پگہٕے پٮ۪ٹھ۔ کینٛہہ۔ مےٚ لیکھۍ زیو أتھی آرڈر کینسل۔ آرڈر کینسل، بہٕ یِمہٕ نہٕ کینٛہہ۔ Suspend, suspend. بِلکُل، سسپینڈ کٔرِو مےٚ، سسپینڈ۔ سسپینڈٕے۔ بِہِو رۄبَس حوالہٕ۔ ہاں۔ یہِ کران زارٕ پار، دَپان، نہ حظ، یہِ ہاں، ترٛاٹہٕ چھے، لیکھوسٕے کَران۔ حبیب کیا ہوتے ہوئے؟ بوزان اوسُس، لیکھوسٕے کَران، دوٚپ مےٚ۔ آ۔ یِم قرض دار آسن پکان، ژٕ تھایکھ ٹِپ باے ٹِپ لیکھِتھ حساب، 20 لچھ لیکھکھ ایکسٹرا۔ 20 ہاو؟ اوا۔ مکان پور چھُس بہٕ سونٛچان ژےٚ خٲطرٕ، ژےٚ دِمے بہٕ ہوٚتہِ ٹٮ۪نٛگہٕ سیٖر مکان پور بنٲوِتھ۔ آے۔ اوا، کیٛازِ مکان پور گژھی آسُن۔ ژےٚ چھُتھا بوٗزمُت سُہ الحبیبی کم ٹُو دُبے؟ السلام علیکم۔ وعلیکم السلام۔ حبیب صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ ہے، فون کریٛاوٕ تۄہہِ؟ اوا، کیٛاہ اوس حساب ژےٚ مےٚ؟ ژٕ کر ٹوٹل، ژٕ کیٛاہ اوس؟ ٹوٹل، اکھ سیکنڈ، اکھ سیکنڈ، مےٚ اوس تھوٚومُت یَتھ منٛز فونَس۔ نہ حظ، آ، یاد چھُ فونَس منٛز یاد۔ نہ، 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 یہِ چھِ واریاہ رقم۔ نہ حظ، آ، وۄنۍ واریاہ چھا، کم چھا، کیٛاہ چھا؟ دٔستی وَن، دٔستی بٕتھِس لگاو ہوے۔ وَن دٔستی۔ 55,000 رۄپیہِ، 55,000۔ 55، لیکھ أمِس 60، لیکھ 60، نہ، یہِ بِچور غریٖب، یہِ بِچور غریٖب۔ مۄختار احمد، 55 دارٕ۔ نہ، اَدٕ 55۔ 5000 گٔے اَسہِ ٹِپ۔ ترٛاوُس لَچھ، ترٛاوُس لَچھ، لیکھ 50 بدلہٕ لَچھ۔ گوٚو لَچھ رۄپیہِ۔ ژےٚ چھے الگٕے خوشی آز بٕتھِس پٮ۪ٹھ۔ دٔلیٖل کیٛاہ؟ اچھا، ژٕ ما چھُکھ بیکل؟ لَچھ رۄپیہِ لٔگۍ بٕتھِس۔ لَچھ رۄپیہِ لٔگۍ۔ لَگہِ۔ لایہِ، لایہِ۔ اَتا سالا کیٛاہ لایے؟ وۄتھ تھوٚد، صُبحن یی زِ سکلی، سُلی، مےٚ گژھِ نہٕ نیت۔ وٕنکٮ۪ن چھِ رَٹٕنۍ کینٛہہ نا؟ وٕنکٮ۪ن تھوٚو مےٚ حساب، مےٚ ما اوس حسابٕے تھوٚومُت۔ حساب اوس نا۔ ہے، ژےٚ ووتُے، ہے، پٔتِم، ہے، 4 ؤری وٲتۍ ژےٚ یہِ حساب کران، ہے، بہٕ دِمے، بہٕ دِمے۔ کر دِکھ پتہٕ؟ بہٕ کرے کینسل وۄنۍ۔ سارنٕے دِمہٕ بہٕ، ژےٚ یوت دِمے نہٕ۔ ژےٚ ووٚنُے مےٚ صُبحن واتٮ۪کھ ژٕ سُلی۔ کٔژِ بجہِ، کٔژِ بجہِ؟ گاش پھل ووٚنُے۔ ٹایم دِتھ۔ 7 بجے صُبحن گژھکھ ژٕ آسُن دروازس تل۔ بہٕ ووتسے دروازس تل۔ چیک رٹکھا کِنہٕ نقدٕے؟ نہ، نقد، نقد۔ نیر خۄدایس حوالہٕ، نیر خۄدایس حوالہٕ۔ Roll number 3۔ بِلکُل، رول نمبر 3، کم۔ ہتو وۄنۍ السلام علیکم ورحمۃ اللہ۔ وعلیکم۔ ہتو احسان چھا؟ اہن حظ، اصل خٲرٕے چھا؟ اوا لگے شُکر۔ فون کریاتھ ژےٚ نا؟ اوا فون کریاو مےٚ۔ اتہِ دِ اکھ اتھ حسابس نظر، کیٛاہ اوس ژےٚ اتہِ مےٚ؟ حساب نا؟ حساب آیاس بہٕ گرِ، ژےٚ کریاتھ نا فون؟ مےٚ اوس پتہ، مگر ژےٚ انکھ یِہوے فالٹا، انکھ ژٕ حسابُک نا؟ کیٛاہ آو، کیٛاہ آو؟ حساب چھُ 1.5 لچھ رۄپیہِ۔ 1.5 لچھ دار۔ لیکھ أمۍ سُنٛد 1.5، لیکھ أمِس 2 لچھ۔ 1 لچھ، تھا، 1,65,000۔ 1 لچھ۔ نہ، لگیو، ژٕ کر مہربٲنی۔ 15,000 گٔے چٲنِس لیاقتس۔ نہ، ژٕ ترٛاو مےٚ پننُے 1.5 لچھ۔ بہٕ چھُس دپان 15,000 گٔے چٲنِس لیاقتس، نیٚچوِس چٲنِس لیاقت صٲبس۔ 15,000 گٔے تٔمِسٕے، تٔمِس دارہا بہٕ تِم۔ اَسا تُل ترٛاو سُہ۔ اوا۔ لیاقتس گٔے 15,000۔ 15,000۔ اوا، أمۍ سُنٛد۔ اوا۔ ژٕ نِکھ اِنشاءاللہ، کوٗشِش کٔرۍ زِ مِڈ نایٹس منٛزٕے۔ نٮ۪صٕف بہٕ آیاس گرِ أتھۍ، مےٚ دوٚپ أتھی دِ کھڑا کھڑا، وۄنۍ کتہِ ٲس مےٚ پتہ؟ ہتا ییٚتھی کیٛاہ دِمے، یہِ کیٛاہ ییٚتھی دِنُک چیٖز چھا یہِ؟ اَدٕ کیٛاہ چھُ ییٚتھی دِنُک چھُ؟ چَک دِمو سا چَک۔ ہتا ییٚتھس نا۔ وَل تیٚلہِ، وَل۔ ژٕ یی زِ راتلہِ۔ کوٗشِش کٔرۍ زِ ژیٖری پہم یِنٕچ، جلدی۔ ٹھیٖک۔ بوٗزتھا؟ ژٕ جلدی نا؟ اوا۔ روتلی۔ اوا، روتلی۔ ژٕ نِزِ نکھٕ تِم پونٛسہٕ۔ ٹھیٖک۔ کیٛازِ مےٚ ہیٚکہِ روتلی گٔژھِتھ آز پونٛسَن ہٕنٛز بٲرِش۔ ٹھیٖک، نا۔ ییٚتہِ پھٹن آز لبہٕ وۄتھ لگان۔ نیر رۄبَس حوالہٕ۔ مگر یی زِ ضروٗر، نیر۔ مےٚ پیٚیہِ 12 بجہِ یُن، 12 بجہِ۔ ژٕ وَن تہٕ مےٚ بیتاب ویلی اگر ہوٹلہ ہٮ۪مو، کیُتھ پیٚیہِ؟ نہ، واریاہ اَصٕل ہے، تَتہِ چھِ بھیٖڑ آسان واریاہ اَصٕل۔ آسان چھا؟ اگر ہیٚیَکھ اَدٕ بھیٖڑ ترٛٹھ، اَسہِ کیٛاہ لُکَن خٲطرٕ چھِ، أسۍ آسو پانہٕ گژھان بارٕنۍ زٕ، ترٛاوان لڑاکھ۔ یوٚت ژٕ تہٕ بہٕ گژھو۔ نہ، نہ، اَسہِ کیٛاہ، اَسہِ چھا ہُہ ہوٹل کٲم، اَسہِ کیٛاہ یوٚت لُکَن خٲطرٕ چھُیی نہٕ۔ کیٛاہ لُکَن خٲطرٕ بیٚیہِ؟ یوٚت ژےٚ مےٚ خٲطرٕ۔ مگر حبیٖبو، اَکھ کَتھ وَنتو مےٚ، حِساب کاپی دِ آے فون۔ آے نا۔ یِم پونٛسہٕ کَتہِ چھِ؟ پونٛسہٕ ہا؟ اَوا۔ اے بیکلا، وۄنۍ وَنے بہٕ راز۔ کٲنٛسہِ نِش نہ بوزِ۔ تو ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ بھروسہٕ؟ نہ، کٲنٛسہِ نِش ژٔر ژَلہِ نہٕ۔ تو مےٚ ژھٕنۍ نوکری ترٛٲوِتھ چانہِ موٗجوٗب، ژےٚ چھُو باسان بہٕ وَنہٕ بیٚیہِ کٲنٛسہِ؟ اے لگے، اَتا بھروسہٕ چھُے ژےٚ مےٚ پٮ۪ٹھ۔ مون کر مےٚ ہاو پونٛسہٕ۔ ژےٚ مےٚ پٮ۪ٹھ۔ تو بہٕ چھُس تیوٗت بے توبہٕ۔ یہِ گوٚو میون گوٗگل پے۔ آ۔ چھا 51 رۄپیہِ؟ نو، اَتے 51 ٹوٹل۔ آ۔ 51 ڈبل، ٹرپل، سِکِس فُل، ایٹ فُل، 10 فُل کران نا بہٕ یہِ راتلی۔ کٕتھو پٲٹھۍ؟ یہِ گوٚو ڈرٛیٖم الیون۔ اوا، یہِ گوٚو آز ڈرٛیٖم لگن 51، صُبحن آسن 3 کرور اکاونٹس منٛز۔ حبیبا، وسیبا ترٛٹنو، ژےٚ زن گٔیے یِم 51 تہِ اوٗرۍ۔ ادا، حبیب لاگ ٹیٖم، پتہٕ گژھِ اوٗرۍ۔ ادا، بیکل ما چھُ گوٚمُت؟ حبیبا، بہٕ اوسُس نوکری کران، رۄپیَس 30,000 اوسُس زینان۔ میٲنِس خانس ژھٕنُن ڈوٹھ۔ مگر ژےٚ ہا چھُکھ فقیٖر۔ نو فقیٖر۔ بہٕ کیٛازِ چھُس دپان، کٔشیٖر کیٛازِ چھِ پتھ پتھ لمان؟ ییٚلہِ ژےٚ ہی متے یِم 30,000 پٮ۪ٹھ گٔے خۄش، 3 کرورن سۭتۍ چھُے نہٕ خۄیی۔ صُبحن ییٚلہِ 3 کرور، بہٕ چھُس دَپان، یہِ پین کارڈ وین کارڈ، دَپان، اَتھ گژھِ آسُن کیٛاہ تام کاکد۔ نو، کاکد ہے گژھِ نہٕ آسٕنۍ، اَتہِ وٕچھ یہِ ہارٹُک دوا پھوٚل، مےٚ ہا کوٚر ہارٹَس اچانک دگ۔ ییٚلہِ صُبحن یِن نا، بہٕ چھُس دَپان، ہارٹ۔ لیٹ گژھِ یُن۔ بینک والٮ۪ن سۭتۍ آسہِ کَتھ تھاوٕنۍ کٔرِتھ۔ کیٛازِ منیجر گژھِ نہٕ پَتہٕ پَگاہ گژھُن کنفیوٗز، ہے، أمِس گٔے خبر کَتہِ پٮ۪ٹھ فنڈِنٛگ، أمِس آیہِ کَتہِ تام پٮ۪ٹھ پونٛسہٕ الگ الگ کنٹریو پٮ۪ٹھ، پَتہٕ دَپن ژوٗر چھُ۔ اس لیے چھُ اَتھ کالَے کَرٕنۍ اِمداد۔ أڑۍ پونٛسہٕ ترٛاوناے بہٕ چٲنِس اکاونٹَس۔ نو، مےٚ ترٛاو، مےٚ ٲس نوکری سۄ۔ ہتا وۄتھ ژٕ ترٛٹھ، ژٕ کیٛازِ چھُکھ لاگان غریٖب؟ ووٚنُے نا واتن نا پَگاہ 3 کَرور۔ پَلہٕ واتن نا۔ 10 رۄپیہِ اَنو ہوٚتٮ۪ن سِگریٹ جورا چَمو۔ مےٚ کَتہِ چھے؟ مےٚ گوٚو ٹٮ۪نشن۔ 55 آو اَتھ پٮ۪ٹھ کیٛاہ آسان ناو أکِس بوٗزُم۔ چٲنی درٕے ماسی ہوت چندس۔ یہِ لگان تٔج وٕج کرنس دندس۔ دوٚپمی، ژٕ کر کٲم۔ ٹیٖمس چھِ وۄنۍ نظر تھاوٕنۍ۔ یُتھ یِم رنہٕ کرن، ژٕ ٲسۍ مےٚ ونان۔ بہٕ ونہٕ نہٕ، میٲنۍ کٲمٕے چھِ یی۔ کیٛازِ؟ ہتو، وَن ژٕ۔ بہٕ وۄنۍ دِلو جان اتھ پٮ۪ٹھ نظر تھاو۔ 3 کرور چھِ اَسہِ زیٖنِتھ اکاونٹس منٛز۔ ژٕ کر حصے ہوت وۄنۍ۔ بیٚکھ۔ وۄنۍ پٮ۪ٹھے ووت حصہٕ کران تِمے قرضہٕ والٮ۪ن دیُتُتھ نکھٕ وٲلِتھ۔ لاین اپ کیٛاہ پکو؟ نہ، مےٚ سٲری پٕلیر چھِ۔ اے، ترٛٹھ چھے، ژےٚ چھُے کیپٹنٕے گۄڈٕ نٮ۪بر اَتہِ۔ ہاں۔ أکے چھُنو کیپٹن نٮ۪بر۔ یہِ کیٛاہ چھُ تھوٚمُت بولر بیٹسمین بدلہٕ؟ کیپٹن تھاوُن یہِ، یہِ تھاوُن وایِس کیپٹن۔ آو۔ مگر اکھ کتھ وَنَے، ییٚمہِ حساب ژےٚ ٹیٖم چھُے نا، اَمہِ حساب چھُ مےٚ باسان یِم 55 تہِ گژھن اوٗرۍ۔ ہتا تَلہ تھۄکھ پیٚیی، ہتا کر ژھۄپہٕ۔ یا چھِ اَپشُکُن مہٕ کر گۄڈٕنِکی پٮ۪ٹھ، کَتھٕ مہٕ کر وٲل دول کینٛہہ۔ ییٚتہِ وۄنۍ گۄڈٕنِکی پٮ۪ٹھ رُت سونٛچو، رُتُے میلہِ۔ یوٚت وۄنۍ 3 کرور یِن نا، مٲلۍ سٕنٛزرِ ترٛاو 1100، پننہِ چندٕ ترٛاو 1100، ہوٚتٮ۪ن مسجد شریٖفس اگر ژٕ زینکھ۔ ہتا باورٕ ما چھِ گوٚمُت زینہٕ نا؟ او، میٲنِس تقدیٖرس سۭتۍ تاوَن زینہٕ نا؟ ژھُنُتھ ژےٚ۔ بہٕ چھُس 11۔ وٕچھو تو، لوگو میچ، وٕچھ، چھُسا بہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ؟ یہِ حظ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ سٲری آسان۔ کیٛاہ حظ یہِ؟ سٲری، یُس گۄڈٕنٮ۪تھ چھُنہ لاگان ٹیٖم، سُہ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھٕے آسان۔ اے، یِم چھِ گۄڈٕنٮ۪تھ آسان گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ ژٕ تہِ چھُکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ اَدٕ ہا نظر، أکیٛاہ ووت نہ میون کیپٹن تہٕ وایِس کیپٹن، تہٕ أکیٛاہ ووت اَتہِ شبنم گِل۔ ہنٛگ تہٕ منٛگے ووت۔ تھاو تہٕ نظر، یہِ کرِ نا ہتھ۔ أمِس تہ کیٛاہ بہٕ روٚٹُکھ کیچ۔ أمۍ سٕے أکے۔ یہِ ہا گوٚو یِہوٚے آوُٹ۔ ہے، اوس وۄنۍ ترٛٹھ۔ حبیبا، حبیبا، أمِس ووت تاوَن، سُہ آو ووت میٲنِس گرس وۄنۍ تاوَن۔ چھِ ممکِلہ، پیٚو یو خانہٕ وٕجٲڑی گٔے یو تہٕ۔ نہ، وُنہِ چھِنہ 10 پٕلیر چھِنہ، 10 زن کوٚر کینٛہہ کمال۔ نَو پٕلیر، وُنہِ چھِ نہ، اَتہ وُنہِ نَو پٕلیر۔ بہٕ حظ چھُس وۄنۍ دَپان، اگر پٲنٛژمِس نمبرس پٮ۪ٹھ تہِ یِکھ رۄپیَس 50,000 تَرِ۔ کیپٹنن دِتۍ 5 پویِنٹ، ہُم تہِ دِتن پانٛژے پانٛژے۔ نہ، وۄنۍ 100 100 پویِنٹ چھِ پٮ۪وان نیُن۔ ہاں؟ اَدٕ کیٛاہ حظ چھُ پٮ۪وان؟ پانٛژو پویِنٹو سۭتۍ کیٛاہ گژھِ؟ نہ بہٕ گٲلۍ۔ نہ، مےٚ گۄڈَے گوٚو کیپٹنٕے فیل۔ نہ بہٕ گِنٛدان چھُ یہِ پٕلیر۔ اہن ترٛٹھ۔ مگر مےٚ چھُنہ گوٚمُت مٔشتھٕے رَٹُن۔ دوٚپُے بہٕ نیرا۔ کیٛاہ حظ یہِ؟ 8 بجے روتلہِ ہٕنٛز۔ ہتا، ژٕ نیرکھا؟ اَوا۔ بہٕ اوسُس دَپان راتھ گُزار اَتہِ ییٚتہِ۔ ناو۔ وۄنۍ کر کٲم، نیرکھٕے؟ اَوا۔ فوٹو اکھ کٔرۍ زِ پَنُن سینڈ لۄکُٹ پَہَم۔ کیٛاہ حظ یہِ؟ کیٛازِ؟ پگاہ ما چھپہِ میون فوٹو اَتہِ ڈرٛیٖم الیونَس پٮ۪ٹھ؟ میون آسہِ یُتھُے بوٚڑ، بۄنہٕ کَنہِ تھاوو چون تہِ اَسہِ لۄکُٹ پَہَم۔ میون کیٛازِ لۄکُٹ؟ ژےٚ ما چھے ڈگری؟ ڈگری ما چھے؟ بیٚیہِ ما لوگ چانہِ پٮ۪ٹھ، یہِ لوگ نا میانہِ پٮ۪ٹھ۔ یہِ گژھِ آسُن لوگمُت ییٚمہِ سٕنٛدِ پٮ۪ٹھ لاگن تٔمۍ سُنٛدُے فوٹو۔ اگر چلیو میون آسہِ پگاہ یِتھ کٔنۍ فوٹو بٕتھِ، ڈرٛیٖم الیون کے سوچھ، نہ، سوچھ بھارت۔ تہٕ ژٕ ہا گوٚو لیٹرِن، پیٚیو کاس تٮ۪مبر۔ تُل بہٕ آیو مےٚ صُبحن early in the morning بیٚیہِ۔ نیر، نیر، وۄنۍ ژَلہِ خبر کیٛاہ پھکھ نیٖرِتھ۔ نہ، اکھ چیٖز وَنَے مےٚ باسان مےٚ چھِ پننی أچھ مٔکٕر۔ میانہِ أچھ سۭتۍ گژھِ لبہِ زوٚد، اتھ چھنہٕ کتھٕے۔ نہ، أمِس آسہِ شُبمن گِلس ژلہِ کرٛیٚہنہٕ ماز نیٖرِتھ۔ یِمن ہے پٕلیر، اس لیے کرٕ بہٕ کٲم، فون تھاوٕ بہٕ بنٛد۔ وۄنۍ وٕچھٕ بہٕ انشاءاللہ صُبحن سیوٚدُے، مۄکلاو بہٕ پتہٕ یِمن سۭتۍ حساب پِساب۔ پین کارڈ when card تھووا مےٚ؟ ہے، السلام۔ تہٕ ییٚمہِ سۭتۍ وایبریشن، حبیب صٲب، ہے، حبیب صٲب، السلام علیکم۔ تُہۍ ما آیوٕ پونٛسہٕ ہٮ۪تھٕے یوٗرۍ؟ نہ حظ، پونٛسہٕ ہٮ۪تھ، پونٛسہٕ نِنہِ آسہٕ نا۔ ژٕ چھُکھا ادا ٹھیٖک؟ اہن حظ۔ یوٗت سُلی کوٚت ووت؟ نہ، ژےٚ دوٚپُتھ نا صُبحن یی سُلی، پتہٕ ما گژھِ ییٚتہِ بھیٖڑ زیادٕ تہٕ۔ نو گاش پھٔلۍ ہن۔ نہ حظ، پھوٚل نا۔ ہا؟ اوا، پھوٚلے۔ کیٛاہ اوس چون؟ مے کالے وَنیو، ژےٚ دَپیتھ نا پتہٕ 5000 دِمے علاوٕ، 60000 دِمے۔ نہ، دِمے ہے۔ دِ تیٚلہِ۔ کیٛاہ اوسُم نا، کیٛاہ چھِ اَتھ وَنان؟ گۄڈٕ کَڑٕ بہٕ یِم پونٛسہٕ نا، یِتھَے کٔنۍ کَتہِ یِم کَڑٕ نا یِم منٛز گۄڈٕ۔ اَوا، کَڑ، کَڑ نا، ٹرٛانسفَرٕے کَر مےٚ وۄنۍ ڈایریکٹٕے۔ میٲنِسٕے اٮ۪کاوُنٛٹَس کَر، میٲنِسٕے۔ نہ، کَتہِ ہٮ۪کَے ترٛٮ۪شوَے کَرور ژےٚ کٔرِتھ؟ نہ، مےٚ کَتہِ چھِ کَرور ترٛاوٕنۍ؟ مےٚ ترٛاو رۄپیَس 60000، بہٕ نیرٕ گَرٕ، مےٚ چھِ کٲم واریاہ۔ کیٛازِ؟ کیٛازِ؟ نہ، مےٚ وَن دٔلیٖل۔ ہتا کوٚر مےٚ گوٚو گٲلۍ۔ کیٛازِ؟ ہتا مےٚ ہارِ وۄنۍ چھِ پننہِ 51 تہِ۔ تو اوس یہِ ترٛٹھ۔ ژےٚ اوس تو ڈرٛیٖم الیونَس پٮ۪ٹھ لوگمُت میچ تہٕ اَسہِ دوٚپُتھ بہٕ دِمہو 60000 تہٕ 70000۔ ہتا مےٚ ٲس وۄنۍ یِہوٚے، مےٚ ٲس پَتہ بہٕ زینہٕ، مےٚ وٕچھو راتھ خواب۔ ہتا مےٚ اوس ہُہ یار تہِ کران فون، ہے مےٚ دوٚپُن صُبحٲے یی۔ بیٛاکھ اوس کران فون، مےٚ دوٚپُن نہ ژےٚ لٲگِتھ تاونَس سۭتۍ۔ ژٕ کر کٲم، ژٕ یی شامن۔ کیٛازِ بہٕ تہِ ژَلہٕ وۄنۍ شام تام، ہُم آسن نہ پکان، اوس ووٚنمُت ترٛٹھ۔ تہٕ وۄنۍ ژےٚ دِ ترٛٹھ، نہ ژےٚ خراب۔ دوٚیمِس پورَس ہتا مےٚ ہسا دارِ کِنۍ نیرُن کوٚر مےٚ وۄنۍ گٲلۍ بَے دوٚیمِس پورَس، مےٚ چیٖٹِنٛگ گژھِ ہا بۄنہٕ کَنہِ۔ نہ، وۄنۍ چھُ کھٔٹھٕے بِہُن۔ حبیبا، نو حبیبا گوٚوُے کیٛاہ؟ ہتہٕ حظ، پرٛزنوتھ ہسا۔ آو نو پرٛزناوَتھ نا، بٕے پرٛزناوَتھ نا۔ ہتا۔ میون کَرٮ۪کھ نا چارٕ وۄنۍ۔ کیٛاہ؟ نو، ژےٚ کالہٕ مےٚ دوٚپُتھ، وۄنۍ دِمَے ژےٚ بہٕ لَچھ رۄپیہِ تنخواہ۔ تَتہِ ہَرِ پننہِ کُن وَن سا تہِ۔ بیٚیہِ یَتھ ترٛاٹھ نا، میٛانہِ ڈِپارٹمٮ۪نٛٹ والٮ۪ن کَرٮ۪کھ نا وۄنۍ فون۔ ڈِپارٹمٮ۪نٛٹ والٮ۪ن بہٕ کَرَکھ زارٕ پار۔ مہربٲنی کر، نٮ۪برٕ چھِ تیٖژ لٮ۪کہٕ وَسان۔ کیٛاہ حظ یہِ؟ گام تام چھِ یِوان کٔنۍ رَڑان۔ ہاں؟ چھُے نو، کالے تھوٚو ژےٚ نیب، صُبحن ییٖزیو۔ ترٛٹھ زَن چھُس بہٕ شاہ رُخ خان، بہٕ چھُس نیران نٮ۪بر یِتھ کٔنۍ ہاونہِ تہٕ تُہۍ چھِو دروازس تل پرٛاران۔ بہٕ چھُس دَپان، ژٕ نیرَکھ وۄنۍ لیٹریٖن پِشاب کرنہِ، نیرَکھ کِتھ پٲٹھۍ؟ کیٛازِ قرض دار چھِ تیٖتۍ بۄنہٕ کَنہِ۔ نو، نیر پَکھ۔ ژٕ بۄنہٕ کھار تیٚلہِ ٹیٖن۔ بہٕ کَرٕ ہا پِشاب۔ نو، نٮ۪بر نیرَکھ نا۔ ہتو کَپٲرۍ ہَتے یِم بہٕ لَگَو دارِ کِنۍ پانہٕ یَپٲرۍ تہٕ پھاٹناو پانہٕ أتھی۔ اچھا، باورٕ ما چھُ گوٚمُت؟ کیٛاہ گوٚو؟ بیٚہہ وَلہٕ ژٕ۔ پَکھ وٕچھو کیٛاہ گژھِ۔ نٮ۪بر کُن نیرو، اَتی دِمو چَکر۔ میٛانہِ خۄدایا، تۄہہِ کٔر یِمو گٲڑۍ نہٕ؟ ہے، ہے، سُہ ژوٚلوا؟ سُہ چھُ اوٗرۍ۔ ہے، سُہ چھُے نہٕ ییٚتہِ۔ دَپان سُہ چھُے نہٕ ییٚتہِ۔ حبیبہ، آواز بدلاونَس نہ گژھِ نہٕ وۄنۍ کینٛہہ۔ اَتھ پیوٚو ژھیٚڑِ دَب پیوٚو اَتھ۔ چلو، ییٚمہِ نِش واتناو بہٕ۔ کَتھ چھے؟ ژٕ ژَلہٕ کَپٲرۍ؟ مےٚ باسان، کر کٲم، ژھٕن ژٕ نِترا کٕنِتھ۔ ہا، بوتل تَس ترٛاو یِمو نو۔ پرٛارمَن ہُتٮ۪ن ژٕ۔ سُہ نہ چھُوٕے ییٚتہِ، سُہ چھُیی نہٕ ییٚتہِ۔ ہا؟ سُہ چھُیی نہٕ ییٚتہِ۔ نہ، یہِ کیٛازِ اوس بنٛد دروازٕ؟ یہِ کیٛازِ؟ سُہ ووت وۄنۍ ہُپٲرۍ، دارِ کِنۍ ووت سُہ بۄن۔ نہ، یہِ دوٚیِم پور چھُ۔ سُہ ووت، تٔمِس حظ چھُ ہٮ۪ڈ لٲگِتھ، ہٮ۪ڈ۔ ؤلِو یُکُن پَہَن، ؤلِو، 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 ؤلِو۔ نہ، ؤلِو۔ کیٛاہ ؤلِو؟ تُہۍ وٕچھِو حظ۔ کیٛاہ ؤلِو؟ السلام علیکم۔ دروازٕ کیٛاہ ہے؟ 50,000 بَرُن لَچھ۔ یہِ چھُ اَصلی۔ کر دِ۔ بہٕ درٛاس توٗرۍ تُہُنٛدُے۔ وَل دِ۔ کیٛاہ؟ ترٛاو لَچھ۔ یہِ کیٛاہ؟ تھۄکھ، تھۄکھ، تھۄکھ۔ منیجر، منیجر۔ بہٕ کُس منیجر؟ مےٚ ٲس گورمٮ۪نٛٹ نوکری۔ أسۍ چھِ وَنان، بَلاے تُہُنٛد تَبیل چھِ بَلاے بادشاہ۔ نہ، بہٕ لوٚگُس وۄنۍ چکرس۔ کیٛازِ؟ بٔلۍ، بٔلۍ۔ ہے، کیٛازِ؟ مےٚ دِ پننُے 50,000 دِ۔ ہو، منیجرس سۭتۍ کٔرِو تُہۍ کَتھ۔ ہو، ژَلَکھ گۄڈٕ۔ تُہۍ کٔرِو مےٚ سۭتۍ کَتھ۔ منیجر، نہ، ژٕ چھُکھ اَصلی دروٚ۔ أمِس آو۔ بہٕ وَنہٕ کیٛاہ پَتہٕ زیادٕ۔ نو، کَتھ بوٗزِو، نو، پیٚیہِ وۄنۍ ترٛٹھ۔ ییٚمِس آو پِشاب، أمِس آو پِشاب، پِشاب تہِ دیٖہُس نو کرنہٕ، بِہِو پَتھر، بِہِو۔ وۄنۍ وَنَے بہٕ کَتھ اَکھ۔ چلو، اَکھ وۄنۍ۔ سُہ آوُے نہ اورٕ، دٔپۍتَس تِم درٛاے۔ کینٛہہ چھُنہٕ پَرواے۔ نو، نال ترٛٲوِم یَلہٕ۔ زَن چھُس بٕے کَران۔ دَپ مےٚ تھوٚوُے۔ ژھۄپۍ، ژھۄپۍ۔ وَن لَگ یِم حبیب۔ درٛایو؟ درٛایو؟ کیٛاہ حظ یہِ چھُ کران باورٕ کوٚرنَکھ ہُہ تہٕ اورٕ چھِ حالت۔ اورٕ چھِ السلام علیکم۔ ہے، تی اوسُس وَنان، یہِ تھاو یہِ۔ اَہَن حظ۔ کیٛاہ زنٛگ ہا؟ یہِ دِ، ژَٹوے۔ کیٛاہ کَرِ اَتھ ژےٚ؟ ژَٹوے۔ ہے، کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ زنٛگ ہا؟ کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ زنٛگ ہا ژَٹوے، کیٛاہ ژَٹہوم؟ گام چھُ ژھٕنان تھۄکہٕ گام۔ خبر کیٛازِ کالہٕ پگاہ چھُ اُگراے۔ ژےٚ کیٛاہ چھِ؟ کالہٕ پگاہ چھُ اُگراے یِوان، گام چھُ تھۄکہٕ ژھٕنان۔ ہے، مےٚ کیٛاہ ژھٕنان؟ مےٚ کیٛاہ ژھٕنان؟ بہٕ دارٕ۔ اگر نہٕ صُبحَس یی پَلو ترٛاوَے، ننٛگَے ترٛاوہا۔ ننٛگَے ترٛٲوۍتو وٕنکٮ۪ن تہِ، ننٛگَے ترٛاوَے، مےٚ کیٛاہ نیرِ مےٚ وۄنۍ پونٛسہٕ؟ مےٚ کیٛاہ 60,000، مےٚ کیٛاہ 60,000 چھا یٔڈ بٔرِتھ؟ شامَن ییٖزیو، شامَن، شامَن۔ کیٛاہ ڈیٹ تھایَکھ ژٕ وۄنۍ؟ کیٛاہ ڈیٹ تھایَکھ؟ ڈیٹ۔ شامَن ییٖزیو، شامَن، شامَن، شامَن۔ ٹایم برابر۔ 9 بجے شامَن۔ 9 بجے۔ 9 بجے شامَن۔ اگر نہٕ تَمہِ ساتہٕ ٲسی، مےٚ وَن۔ مےٚ وَن، یِتھ کٔنۍ کَپٹاوا۔ ہتا کیٛاہ، ہتا کیٛاہ؟ فراک یَزار چھَو تہٕ کَپٹاے ہے۔ یہِ چھو پوٗچ۔ تۄہہِ کیٛاہ چھُو وَنان جوبَن؟ تۄہہِ کیٛاہ چھُو وَنان جوبَن؟ تۄہہِ کیٛاہ چھُو جوبَن وَنان؟ ژٕ کیٛازِ لایَکھ 35,000؟ تۄہہِ ووٚنمُت شامَن، شامَن۔ 35,000 لوگ۔ اَکھ دٲرِو پونٛسہٕ، بیٚیہِ چھُ جوب دِوان اورَے۔ ییٚمِس بونہِ او، 9 بجے وٲتۍ أسۍ۔ او، نیرا، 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 کَتہِ مےٚ باور؟ اوے، ژےٚ کیٛاہ چھُ ووٚنمُت باورا ییٚتٮ۪ن یہِ چھُ ییٚتہِ؟ نو، ہووی نا اِشارٕ یِتھ پٲٹھۍ، ژےٚ ییٚلہِ نہٕ وُچھتُے، ژٕ درٛاوُکھ ژرٛٹھ کٔرِتھ اَندر أژِتھ۔ تھاو، کینٛہہ نہ چھُ پَرواے۔ مہربٲنی کٔرِتھ، مےٚ گٔے وۄنۍ پننٮ۪ن ہٕنٛدۍ تسلے، وۄنۍ وَل یِہُنٛدُے نکھٕ۔ بہٕ چھُس دَپان، آز دِمو نایٹ پہلگام۔ نو، ییٚتہِ تۄہہِ ہتا، یِمن تھاو نا 9 بجے نیب، یِمے ییٚتہِ ژُٹنی، یِمے شامن نِکراینی۔ ترٛپالن تَلو بیٚہمو ہُتہِ ڈٲنٛجہِ منٛز۔ تہٕ پہلگامہٕ بیٚہمو کُنہِ ٹٮ۪نٛٹس وٮ۪نٛٹس پٮ۪ٹھ، أتھی آڑس واڑس منٛز۔ ہوا آسی پکان، فاروقُن نیٚچوٗ بیٛاکھ۔ یا تُلہِ خنجر تہٕ مارے، نتہٕ سانہِ شبا روزے۔ یِم زار ونہٕ حظ بہٕ بردر۔ ہتا، السلام علیکم۔ وعلیکم، ہتا بوجان، یہِ آسان چھا؟ اصل پٲٹھۍ حظ، صحت چھا ٹھیٖک؟ شُکُر خۄدایَس کُن۔ پانس حظ واتان، پانس حظ واتان، یوٗت نہٕ تیوٗت آس پانس خیال آس تھاوان۔ ہتا واتان حظ چھُس نہ، ژےٚ تہِ چھُے گوٚمُت توٚت نہ کھٮ۪وان چٮ۪وان آس کینٛہہ، ٹھوٗلہٕ ٹرٛیا اَنیٛاے اَتی صُبحن صُبحن۔ کھےٚ یِمن شُرٮ۪ن تہِ پانس تہِ۔ ہتا لُکے ہے تٲیٖز کٔرۍ ترٛٹھ چھا۔ اے، یِمے آز چھُنہ یی۔ ژےٚ اوسُتھ بہٕ ژھوٚرمُت، کیٛاہ دٔلیٖل؟ ہتا مےٚ دوٚپ، اَن بارٕنۍ تون کَتھ چھُ پَتہٕ؟ مےٚ دوٚپ، یوٚت تام یِیَکھ، ژٕ وَن تہٕ مےٚ، مےٚ ہا اوس یہِ، أمِس اوس عبدالغنیَس یہِ باغ کٕنُن۔ او، وَنیٛاو مےٚ ہٮ۪مو تہٕ ماننٕے چھُکھ نہٕ۔ ہتا سُہ اوس مےٚ راتھ تہِ وَنان، کیٛاہ تام پونٛسہٕ نہ چھُنہٕ مےٚ، مےٚ چھِ تھوڑا شاٹیج۔ آ، ہٮ۪تھ ژٕ۔ نہ، بہٕ ترٛاوَس نا أڑۍ زٕ، ژٕ ترٛاوَس۔ بہٕ چھُس دَپان، چون ہیوٚن گوٚو نا میون ہیوٚن۔ اَہَن، بہٕ تہِ چھُس۔ بَچہِ سٕنٛز رٕے، اگر مےٚ کانٛہہ فرقٕے باسان نا، ژٕ ہیٚیَکھ سُہ تہِ میون نہٕ، میٲنی شُرۍ پَگاہ، تِم چھِنہ میٲنۍ شُرۍ چٲنۍ۔ نہ، وۄنۍ کَرو کٲم، شرکٲتِس منٛز ہٮ۪مہٕ۔ اچھا، تُل کر تٔمِس سۭتۍ کَتھ۔ ٹھیٖک چھُ۔ وٕچھ کیٛاہ وَنی۔ تُل تیٚلہِ بہٕ یِمَے تورے پھیٖرِتھ، بہٕ یِمَے تٔمِس تیٚلہِ نٮ۪صٕف پونٛسہٕ دِتھ۔ نیر یہِ پھیٖرِتھ، نیر یہِ پھیٖرِتھ۔ اَدٕ ٹھیٖک چھُ۔ آسٕنۍ گژھن۔ مُشتاق انکل، ٹھیٖک پٲٹھۍ؟ یَسان چھُ۔ اَصٕل پٲٹھۍ؟ کَتہِ اوسُکھ؟ یِم آسن بینک وٲلۍ آمٕتۍ۔ اَوا، اَوا، آسن نہٕ، 10، 10:30 بجے، کیٛاہ حظ یہِ؟ بہٕ ہا گژھٕ لگے پونٛسہٕ کَڑٕ۔ کیٛاہ حظ خٲرٕے چھو؟ بٮ۪مار چھو کانٛہہ؟ نہ، زٔمیٖن ہٮ۪مو ہُمِس عبدالغنیَن ہوٚتٮ۪ن۔ آے۔ اَدٕ کیٛاہ؟ اَدٕ گژھ، گژھ۔ بہٕ درٛاس۔ گژھ۔ تُہۍ ہیٚیِو زٔمیٖن، تُہۍ کوٚروٕ میٛانہِ ماجہِ ظُلُم، تُہۍ ہیٚیِو زٔمیٖن۔ وَلہٕ بہٕ ہا تارہو تُہۍ فِکرِ، بہٕ کُس گوس۔ ژٕ چھُکھ مےٚ نیٚچوٗ سٕنٛدۍ۔ توبہ، ہے شبر توبہ۔ مگر یہِ حظ چھُ خطرناک کٔمیٖن چھُ یہِ۔ آسہِ نا، آسہِ نا۔ یہِ ہے مُشتاق انکل، نو یورٕ درٛامُت چھُ یہِ لیٚکھہٕ دِوان دِوان درٛاو یہِ یورٕ۔ دوٚپُن، ہے کیٛاہ تھا، چٲنی درٛیو، دوٚپُن، ہے کیٛاہ تھا باغ ہٮ۪ن یِم، پونٛسہٕ دِمہ بہٕ، پگاہ گژھِ حصہٕ۔ دوٚپُن، مےٚ کَتہِ یہِ پونٛسہٕ پٲدٕ؟ تو لیٚکھہٕ، تو لیٚکھہٕ۔ اَدٕ وَنان آسہِ ہا تو جَلَس منٛز۔ چانہِ ناوٕ لیٚکھہٕ۔ آ، یہِ کَتہِ دِنَے وَنی میٛانہِ ناو کیٛاہ لیٚکھ دِ ہا؟ نو، اَدٕ دِیا میٛانہِ ناو، بوے چھُے ہٮ۪تھ ژٕ، میٛانہِ ناو دِیو لیٚکھہٕ۔ نہ کَتہِ کَتہِ لیٚکھ؟ تو تٔمِس ہَے چھُس بہٕ مٲلِس بَچان، نہ سُہ چھُ مےٚ، بہٕ دَپان تھٔکی تُلُن، سُہ چھُ مےٚ یَزتھ کَران تیوٗت، تیوٗت نَے کانٛہہ کَرِ مٲلِس۔ برونٛٹھ کَنہِ کَتہِ وَنی مےٚ، برونٛٹھ کَنہِ کَتہِ گۄڈٕ لیٚکھ؟ یِمو چھِ پٔتۍ کِنی آسان لیٚکھ کَڑان۔ ہتا کیٛاہ چھُکھ وَنان؟ چٲنی ترٛےٚ دوٚپُن عبدالغنیَس ہیٚیا باغ یہِ۔ تو لیٚکھ، تو وۄنۍ وَنہٕ ہاے ژےٚ بہٕ کٕم کٕم لیٚکھٕ، مگر وَنَے نہٕ کینٛہہ۔ ہتا بہٕ تہِ دَپان بوزان، بہٕ تہِ دَپان، نہ بہٕ اوسُس چانہِ موٗجوٗب خوٗن کَڑان پانَس۔ نہ ژٕ چھُکھا مےٚ یہِ نتیٖجہٕ اوسُس بہٕ دِوان؟ تو کَن کیٛاہ ٲسۍ تٔمِس وۄزٕلۍ؟ دوٚپُن، بہٕ وَنہٕ وۄنۍ یورٕ گٔژھِتھ گۄڈٕ زَنانہِ، بہٕ گژھٕ یور، بہٕ دِمَے بۄنہٕ کَنہِ چاے۔ بیٚہو ژٕ۔ مےٚ چھُ تَران فِکرِ، نہ مےٚ ژٕ رۄچھُکھ دۄدٕ تہٕ دانہٕ۔ نہ یِہوٚے اوسا نتیٖجہٕ، یِہوٚے اوسا مےٚ پھل، یِہوٚے اوسا صبرٕ کِس پھلس مےٚ میچھر۔ اما مرلہٕ چھِ دِوان 1,20,000، درٛوگ ما چھُ پٮ۪وان؟ مُشتاق انکل، ٹھیٖک پٲٹھۍ؟ یَسان، اِنشاء اللہ گژھِ صحت چھا ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ چھُکھ ٹھیٖک؟ کَتہِ ہیوٗ؟ بہٕ ہا اوسُس تُہٕنٛدِ انکل نہِ۔ اچھا، ٹھیٖک۔ مگر یہِ بارٕنۍ تون ناو چھُے کِہیٖنۍ۔ کِہیٖنۍ نہٕ یہِ بارٕنۍ تون۔ نہ، تُہۍ نَے درٛاوٕ کِہیٖنۍ، تُہۍ درٛاوٕ پھکھ۔ نو، مےٚ کیٛاہ کوٚر؟ نو۔ بہٕ چھُس دَپان، چونُے بوے درٛاو ژےٚ خٲطرٕ پھکھ۔ نو، کیٛازِ؟ ژٕ وٕچھ، ژٕ کیٛاہ چھُکھ تٔمۍ سٕنٛدِ خٲطرٕ سونٛچان؟ صُبحٲے وٕچھُکھ ژٕ مےٚ بینکَس پٮ۪ٹھ لاران تٔمۍ سٕنٛدِ موٗجوٗب۔ آ۔ نو، چانہِ موٗجوٗب، تٔمۍ سٕنٛدِ موٗجوٗب، آ۔ چانہِ ناوٕ سُہ لیٚکھٕ دِوان۔ نو، کیٛازِ دی لیٚکھٕ ہتا، مہ وَن فٲیدٕ۔ دوٚپُن، ہے، تٔمِس دَپیٛاو مےٚ کینٛہہ تام باغ چھُ اَسہِ ہیوٚن، آ۔ نٮ۪صٕف پونٛسہٕ دِ۔ دوٚپُن، ییٚتھٕے کھٔژ شرارت۔ دَپان چھُ کینٛہہ تام، وَلہٕ بہٕ ہٮ۪مہٕ پانَے۔ نو کر؟ اوے، بہٕ اوسُس نا تَتی۔ ہاں؟ مےٚ چے صُبحٕچ چاے تَتی۔ تو لیٚکھٕ چانہِ ناو، تو لیٚکھٕ، اکھ اکھ لیٚکھ، اکھ اکھ لیٚکھ۔ دَپ، وۄگوٗ چھُ ژَٹان پٔتۍ کِنۍ نا۔ بہٕ چھُس دَپان، اگر تۄہہِ ٲرٕ موج آسِوٕ نا، تو لیٚکھٕ کۭژاہ دِژوٕ تٔمۍ تۄہہِ؟ ہاں؟ مےٚ باسیو تَتہِ تھَس تُہۍ ٲرٕ بٲے۔ نہ، مےٚ اوس باسان سُہ مےٚ باسیو ٲرٕ باپار تۄہہِ۔ ہاں؟ قہر۔ تھا بہٕ رَٹَے نہٕ یہِ زٔمیٖن، تیٚلہِ بہٕ ہٮ۪مَے نہٕ زٔمیٖن۔ بہتر حظ چھُ۔ بہٕ گژھٕ تٔمِس اَتھ گوٚو سُلہِ گَڑِ بہتر حِصہٕ کَرُن۔ ہاں؟ اَتھ گوٚو نا ییٚلہِ یُتھ بوے آسہِ، اگر مےٚ آسہِ یُتھ بوے، بیٚیہِ لاگہٕ شرٛاکھ۔ تیٚلہِ کَرٮ۪کھ نا کٲم۔ کیٛاہ؟ تیٚلہِ ترٛاوَتھ بہٕ ژٕے مٔنٛزۍ وۄنۍ۔ سُہ چھُنا زیُٹھ چھُنا؟ اَوا۔ وَلہٕ کینٛہہ نہ چھُ پَرواے، بہٕ ہاوَن تٔمِس پانَے۔ اَوا، لَگے گٔہ۔ نو، مگر سُہ نہ، مےٚ نہ ٲس تٔمِس پٮ۪ٹھ ییٖژ اُمید۔ نہ، مےٚ نہ ٲس پانَس ییٖژ اُمید لَگہِ۔ تیرے لیے بھائی میری جان ہے، تو ہی میرے جینے کا سامان ہے۔ وۄنۍ کیٛاہ، یہِ چھُے بٔلۍ نۄقصان ژےٚ۔ کیٛاہ حظ یہِ؟ بہٕ اوسُس مُشتاق انکل نہِ۔ مےٚ کھیوٚو نہٕ بَتہٕ وٕنکٮ۪س تَتی۔ تو تِم ٲسۍ بٲژ زٕ مشورٕ کران، کیٛاہ تام ہے گوٚمُت چھُکھا احساس؟ تو دَپان زٔمیٖنَس کَرو حِصہٕ، دَپان یہِ پیوٚو اَسہِ کرٛوٗٹھ یہِ اَکھ بوے۔ ہاں؟ ژٕ چھُکھ تِمن کرٛوٗٹھ پیوٚمُت، دَپان زٔمیٖنَس کَرو حِصہٕ۔ اَدٕ نہ، اَتھ کیٛاہ چھُ حِصہٕ؟ نہ، اَصٕل پٲٹھۍ کَرو حِصہٕ، اگر سُہ سیوٚدُے مےٚ وَنہِ ہا برونٛٹھ کَنہِ، مےٚ نَے دُکھ لَگہِ۔ دَپان ٲسٕس زَنان ہُہ زٕ ترٛکھ نٲر یۄس ژےٚ ہیوٚت چھےٚ نا بۄنہٕ ڈَلہٕ، دَپان اوسُس تٔمۍ کیٛاہ دیُتُے ژےٚ تَمہِ منٛز؟ سۄ کھیٚیہِ تٔمۍ دۄنوَے ترٛکھ پانَس۔ ہَتو نہ، یہِ حِصہٕ اوسُس تَمہِ بدلہٕ ترٛٲومَس نا ییٚتہِ ژارجَن زٕ ترٛکھ۔ ہَتو بہٕ چھُس دَپان کَتھ تاونَس۔ تو بَٹہٕ باغَس پرٛژھان۔ نو، بَٹہٕ باغَس نو، تَتے برابر چھُ تٔمِس تہِ مےٚ تہِ نو کاکدٕے وٕچھتَن۔ دوٚپُن کھاد چھُس ترٛاوان کُلٮ۪ن سارنٕے بہٕ تہٕ ژوٗنٛٹھۍ والٮ۪س سُہ۔ بہٕ حظ چھُس وَنان۔ اَدٕ نہ، دوا چھُس نا بہٕ کران، نہ، ژٕ تٔمۍ کَتھ تاونَس لوگُس بہٕ ہَن برونٛٹھ کُن، مےٚ وَنہِ ہا ییٚتٮ۪ن برونٛٹھ۔ انکلا، یہِ چھُے بٲے تون چھُنا، یہِ چھُے مُصیٖبت وَنان لاسٹَس۔ اَدٕ بہٕ کَرٕ پٹھوٲرِس اَوا، ژٕ کر کٲم، ژٕ کر پٹھوٲرِس فون۔ بہٕ ہا مۄکلاو قٕصَے۔ نہ، یُتھ نہ، برونٛٹھ کُن وَنہِ ہا سُے۔ بہتر ہو، بہتر۔ سُے مےٚ سَرُپھ درٛاو۔ ضروٗری کَتھا، بہٕ نیرٕ ناگا ارجُن۔ سُے درٛاو ناگا ارجُن۔ پٹھوٲری۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے جناب، ہے خۄدا ژانٮ۪ن، وۄنۍ حظ خۄداے سٕنٛدۍ پاس یہِ تَس سون تن۔ دٔلیٖل کیٛاہ؟ ہے نتہٕ کیٛاہ سا گژھِ ییٚتہِ قتل۔ ہے کیٛازِ، کیٛازِ؟ ہے مےٚ چھُ بچہِ، ہے مےٚ چھُ بٲیِس سۭتۍ گوٚو تناز، مہربٲنی کر مےٚ دِ تِمن زٔمیٖنس کٔژن تام ترٛکن حصہٕ کٔرِتھ۔ مہ ہےٚ ٹینشن، یہِ ہے کیٛاہ؟ بہٕ لوٚگُس تاونس، یہِ چھُے خۄداے سٕنٛدۍ پاس، خۄداے۔ ہے بہٕ دِمے ژےٚ تنخواہ فیٖس تہِ یہِ واتہِ، بہٕ دِمے خۄداے سٕنٛدۍ پاس واتہِ۔ صبر کر، یہِ کیٛاہ آس؟ اَدٕ سا لگس اَدٕ۔ وۄنۍ چھُ أمِس تہِ وَنان، نہ، مےٚ ژٕ دۄدٕ تہٕ دانہٕ روٚچھُکھ، نہ، مےٚ نَے کُنہِ جایہِ کٔر ژےٚ سۭتۍ راے، نہ، مےٚ ٲس پَے ژٕ چھُکھ یہِ دُکان پِنجَن پٮ۪ٹھ میون وَنان۔ نہ، بہٕ اوسُس دَپان، أسۍ چھِ کَران ارجُن باغ، ارجُن باغ کوٚرُتھ ژےٚ، نہ، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ مےٚ چھُ باسان بہتر اوس نوٚوُے چارجر اَنُن ییٖتہِ ہا۔ موجی، مگر مےٚ نہ اوس انکلو ییٖژ، مےٚ مُشتاق انکلو ییٖژ اُمید۔ کیٛاہ حظ؟ بوے واے بٲیِس چھُرۍ۔ تہٕ نہ، مےٚ نَے وٲج نہٕ کَتہِ۔ نو، سُے اوس پٹھوٲرِس کران گرِ فون۔ بہٕ ژاوُس نہٕ یورٕ اندر۔ بہٕ اوسُس راجس نِش بِہِتھ۔ اچھا۔ مےٚ دوٚپ، بہٕ کھسہٕ وۄنۍ انکلس نِش۔ سُہ کرٕ پٹھوٲرِس، ہیلو، ہے، اَسہِ دِ ہوٚتہِ زٔمیٖن مِنِتھ، ہے، اَسہِ دِ ییٚتہِ زٔمیٖن مِنِتھ۔ مےٚ تھوٚو کَن۔ یہِ اوس سُہ ووت حصس پٮ۪ٹھ۔ ووت نہٕ، مےٚ ووٚنُے گۄڈَے، ژےٚ سۭتۍ چھُ سُہ ظُلُم کران۔ نہ، مےٚ سۭتۍ نہٕ، مےٚ نَے باسیٛاو وٕنِس تام ظُلُم۔ یہِ کَتہِ چھِ باسنہٕ دِوان؟ یُس زیُٹھ آسہِ نا، سُہ چھُ یٔڈ سۭتۍ دِوان ژوٚپ۔ تٔمۍ دیُتُے ژےٚ یٔڈ سۭتۍ ژوٚپ۔ بہٕ چھُس دَپان، سُہ گژھِ نہٕ ژےٚ مکان تہِ کھیوٚن، ہُہ دُکان تہِ کھیوٚن۔ بہٕ ہا وَدٕ ہا، مگر اَتھ گوٚو بہتر حِصَے کَرُن۔ یہِ چھُ آز تہِ کَرُن حِصہٕ، پَگاہ تہِ کَرُن حِصہٕ۔ کیٛازِ یہِ تۄہہِ پَگاہ یِم شُرۍ والہِ اَکھ أکِس رَتھ۔ یہِ پیوٚو پٹھوٲرِس پٮ۪ٹھ۔ پٹھوٲرِس پٮ۪ٹھ، ہو، تٔمۍ دوٚپ پٹھوٲرِس، دوٚپنَس، یوٗرۍ یہِ اَسہِ دِ حِصہٕ کٔرِتھ۔ تٔمۍ پیوٚو پٹھوٲرِس پٮ۪ٹھ، بہٕ پاوَن پٹھوٲری، تھاو نظر ژٕ۔ وۄنۍ ییٚلہِ گٔژھِو مےٚ تہِ نیٖزیو پَتہٕ۔ نہ، بہٕ گژھٕ نا گۄڈٕ تٔمِس سۭتۍ، بہٕ یِمہٕ نا گۄڈٕ تٔمِس سۭتۍ۔ نہ، اَتھ گوٚو بہتر مشورٕ، صلاح مشورٕ کَرُن اَکی دۄہ۔ نہ۔ یہِ گوٚو ٹنٛڈَے مۄکلاوُن۔ اَوا۔ نیر، تُل، بہٕ یِمے یورٕ پھِرِتھ۔ واہ، موج ٲس وَنان، دَپان ٲس، میرے کرن ارجُن آئیں گے۔ تۄہہِ تیرے کرن ارجُن حصہٕ فیاض احمد، ٹھیٖک چھُو؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ الحمدللہ۔ ہے، بہٕ حظ لوٚگُس تھاونَس۔ کیٛازِ؟ ہے، اَسہِ اوس بارٕنۍ تُہُنٛد راتھ تام، ژےٚ چھے پَیی؟ نہ، بارٕنۍ تُہُنٛد چھُو تۄہہِ زبردست۔ ہے، نہ سا، آز چھَنہٕ سوٗزمٕژ شیٚچھ۔ ہے، اَتھ کھیوٚو تٔمۍ زٔمیٖن، اَتھ کھیوٚو تٔمۍ ہُہ، اَتھ کھیوٚو تٔمۍ یہِ۔ مےٚ دوٚپُس، ہے، بہٕ اَنَن پٹھوٲری۔ نہ ہُہ، نہ یہِ، یہِ کَرِ فٲصلہٕ، تہِ کَرِ۔ مول موج لَگہِ ہا۔ تُہۍ ٲسِو زبردست۔ ہے، بہٕ لوگنَس تاونَس، ہے، مےٚ نہ سا زانہِ ہی کانٛہہ، مےٚ نہ سا زانہِ ہی کانٛہہ۔ مےٚ حظ ٲسۍ آدھار کارڈ پٮ۪ٹھ تہِ پُلسہٕ وٲلۍ رَٹان جایہِ جایہِ، دَپان ٲسۍ، نہ، یہِ چھُکھٕے نہٕ ژٕ۔ ٹھیٖک، ٹھیٖک۔ تیوٗت اوس مےٚ، تیوٗت اوسُس بہٕ اَندَر اَندَر شرٛپیومُت۔ بہٕ حظ لوگنَس تاونَس۔ وۄنۍ ٲخٕر کار کَرُن کیٛاہ چھُ؟ ٲخٕر کار چھُ وۄنۍ کَرُن، زٔمیٖنَس چھِ اَسہِ کٔژ تام ترٛکھ۔ ترٛکھ۔ مٔنٛزۍ مٔنٛزۍ چھِ مےٚ پینٛژاہ پینٛژاہ کُنہِ جایہِ ٹۄکہٕ تُجمٕژ۔ ٹھیٖک۔ اَتھ چھُنہٕ شیخ کینٛہہ۔ مگر اَتھ چھُ وۄنۍ بوٚڑ گٲلۍ نہٕ۔ وۄنۍ کر مہربٲنی، تَتھ تھٲیزِ نظرٕے۔ کینٛہہ چھُنہٕ پَرواے۔ تھٲیزِ نظرٕے۔ تَتھ تھٲیزِ نظرٕے۔ کینٛہہ۔ مگر اَکھ کَتھ وَنَے، مےٚ چھُنہٕ گۄڈٕ تٔمِس سۭتۍ تہِ تھوڑا مَشوَرٕ کَرُن، حِصہٕ کیٛاہ۔ اَہَن حظ، نہ حظ، تور گژھ، تٔمِس چھُے نا اطلاع تَتہِ دِنۍ۔ اَوا، تٔمِس چھُ اطلاع چھُنا۔ نہ حظ، گژھ وۄنۍ، مےٚ تھوٚوُے ؤنِتھ۔ ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے، ہے، بہٕ نیرٕ تیٚلہِ۔ آ، نیٖرِو رۄبَس حوالہٕ۔ تُلِو، تُلِو۔ میٛانہِ خۄدایا، وۄنۍ گژھِ سیٚزرٕے گژھُن۔ مگر چاے گژھِ چیٚنۍ شُر۔ السلام علیکم ورحمۃ اللہ، مُشتاق صٲب۔ اَصٕل پٲٹھۍ چھِوا؟ تُہۍ چھِوا ٹھیٖک؟ الحمدللہ۔ صحت اوسوا ٹھیٖک؟ شُکُر رۄبَس کُن۔ کَتہِ روزان پوٚژھ؟ پٹھوٲرۍ۔ شنٛگ سیُک پٹھوٲرۍ۔ شنٛگ سیُک پٹھوٲرۍ۔ یور کَتہِ؟ یہِ اوس نا یہِ فیاض احمد چھُنا؟ اچھا۔ تٔمی سوٗزُس، دوٚپُن، یِتھ کٔنۍ چھُ کینٛہہ تام حِصہٕ کَرُن۔ دَپ ژٕ، یہِ چھُ اوسمُت سورُے پوٚزُے تیٚلہِ نا؟ اَوا، اَوا۔ ژےٚ پھِرُتھ۔ مےٚ دوٚپ، خبر ما چون کیٛاہ حِسابا چھُ، مطلب، کیٛاہ چھُ کَرُن وۄنۍ؟ نہ، ییٚلہِ وۄنۍ زِٹھۍ بٲے ووٚن حِصہٕ کَرو، تہٕ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ کیٛاہ چھُو کَرُن تیٚلہِ وۄنۍ تُہۍ؟ حِصہٕ۔ کینٛہہ چھُنہٕ پَرواے، دِ چایا۔ رَٹھ چےٚ۔ یہِ چاے نہٕ۔ اَدٕ؟ بدل، بدل، ہے، سمجھان۔ سۄ چاے نَے چھیی نہٕ مےٚ۔ کیٛازِ؟ سۄ چاے، مےٚ ما چھے رۄپیہِ؟ چانی طرفہٕ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ چانی طرفہٕ۔ کر وۄنۍ کینٛہہ؟ رۄپیہِ اگر مےٚ آسن، مےٚ ما ژھٕنہِ ہن سُہ تہِ بیوٚن کٔڑِتھ تیٚلہِ لۄکچہِ۔ تہِ چھُ پوٚزُے، تہِ چھُ پوٚزُے، تہِ چھُ پوٚزُے۔ وۄنۍ سمکھو أسۍ ڈایریکٹ۔ چلو، ٹھیٖک چھُ۔ گۄڈٕ کَتھ چھُ حِصہٕ، گۄڈٕ وَن تہٕ مےٚ۔ نہ، زٔمیٖن۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ٹھیٖک چھُ، بہٕ نیرا تیٚلہِ؟ بہٕ واتہٕ توٚت۔ چلو، چلو۔ نیر لگے۔ لاسٹَس کھیٚیِو تُہۍ مےٚ لٔمِتھ ژٔمِتھ سٲرٕے۔ مگر پٔزۍ پٲٹھۍ ہبا گٔے بیٚنہِ بیٚنے۔ بوے ہبا چھُے بیٚیہِ انکل، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اَوا لگے، ہتا کُجا چٲنۍ سۄ موج جنتی، ہتا واے، ہتا واتمو گوٚبرا واتمو۔ بہٕ حظ چھُس زُکام اوسُم، بہٕ اوسُس نس وۄتھراوان، کیٛاہ گوٚوُے ژےٚ؟ کیٛاہ کوٚروٕ؟ ہتا اوٚن نا مےٚ پٹھوارِ، نہ بہٕ کیٛاہ ہٮ۪کہٕ، میٛٲنۍ کِنۍ مےٚ اوٚن۔ اَتھ گوٚو سُلہِ گَڑِ حِصہٕ کَرُن۔ بیٚیہِ کٔرۍزیو کٲم، تٔمِس ؤنۍزِ تَتہِ سُہ ما لاگہِ تَتہِ شور پوٚر، تٔمِس دٔپۍزِ، دٔپۍزِ، اَسہِ چھُ ہُہ بیٚنہِ، سۄ چھِ گُزریمٕژ، تٔمِس چھُ نیٚچوٗ، تٔمِس تہِ چھُنہ حِصہٕ تھاوُن۔ اگر وۄنۍ ترٛکھ یی اوٚڑ ترٛکھ گوٚوُے ژےٚ، کیٛازِ ژٕ چھُکھ مےٚ قدٕر کران؟ ییٚتہِ کوٚرُتھ مےٚ گرٕ منٛز ژےٚ یوت قدٕر۔ ہتو گٔیا حِصہٕ۔ نہ، وۄنۍ اوس اَسہِ وۄنۍ یہِ گامہٕ بسان نہیں، نہ ژٕ آوکھا وۄنۍ تٔمِس ہے اَسہِ دیُتمُت چھُ پننہِ وِزِ حِصہٕ۔ بہٕ کران چانہِ موٗجوٗب، بہٕ دَپان ژےٚ دِمَے نٮ۪صٕف ترٛکھ، پانَس رَٹھ نٮ۪صٕف ترٛکھ۔ اگرے پگاہ ژٕ مےٚ خدمت کرکھ، سُہ اکھ ترٛکھ تہِ دِمَے ژےٚ، سورُے وۄنۍ ژٕ گُزرکھ نا پگاہ، ییٚلہِ ژٕ گُزرکھ۔ مگر نہ، بہٕ چھُس چانہِ کھۄتہٕ زیُٹھ۔ پگاہ ییٚلہِ ژٕ مےٚ خدمت کرکھ، ہۄکھ ترٛکھ تہِ دِمَے ژےٚ۔ تہٕ لگیو نہ ژٕ وَس یا ترٛٹھ، 15 وُہُر چھُکھ ژٕ، ژٕ چھُکھ مے وَنان مٲلۍ سٕنٛدِ ایجہِ چھُے ژےٚ بہٕ، ژٕ چھُکھ مےٚ وَنان مےٚ کَرٮ۪کھ خدمت۔ آے کَتھ تاونَس لٔگۍ۔ وٕچھ انکل کٔرِتھ، مےٚ چھِ موج گُزریمٕژ، ژٕ کیٛازِ چھُکھ مےٚ بے قدری کران؟ ژٕ رچھکھ نہٕ مےٚ تیٚلہِ؟ ہتا خانٛدارِنۍ چھِ مےٚ وَنان، نتہٕ چھُ نہ رچھان۔ سُے دوٚپُے تٔمِس، دِوان ہے چھُس یہِ رۄپیہِ 100، رۄپیہِ 100۔ چمڑٕ۔ اکھتُے نیری تٔمِس ترٛکھ، سُہ نیری ژےٚ۔ فٲیدٕ چھُے ژےٚ، مےٚ چھا اَدٕ، مےٚ، نہ، اَدٕ وَلہٕ بہٕ گژھٕ تٔمۍ سٕے۔ اَدٕ تُلہٕ نا، تُل، بہٕ ہاوَن تیٚلہِ تٔمۍ سٕے۔ Deal done, deal done, deal done. کر کٔرِو حِصہٕ؟ اِنشاءاللہ نہ، وۄنۍ وٕچھو أسۍ کرو، مےٚ باسان اگرے مون پٹھوٲرۍ أسۍ تہٕ تیٚلہِ گژھو أسۍ۔ تُل، بہٕ یِمے دُکان پٮ۪ٹھ پھِرِتھ تہٕ بہٕ ووتسٕے پتہٕ توٗرۍ زٔمیٖنَس پٮ۪ٹھ ڈایریکٹ۔ آ، کِہیٖنۍ، کِہیٖنۍ۔ تُہۍ موج ہے مُشتاق انکل ٹھیٖک پٲٹھۍ؟ یس اہن شیٖلا۔ اَصٕل پٲٹھۍ؟ صحت ٹھیٖک۔ اَصٕل پٲٹھۍ چھُکھ ٹھیٖک؟ اَوا، لگے شُکر۔ انکل کھوٚر وٕچھاوُن۔ اچھا۔ کَتھٕے کٔرٕن نہٕ۔ ژےٚ سۭتۍ ہا؟ زَن چھَس مے سۭتۍ دُشمنی۔ نہ، بہٕ چھُس دَپان، اگر وۄنۍ تٔمِس بٕے آسہٕ ہا بوے، سُہ ہا کَرِ ہا مےٚ أنٛدرَم تٔتتھٕے۔ بِذٲتی چھَنہ تٔمِس پَتہ، ژےٚ چھُے مےٚ سۭتۍ زیادٕ وۄتھُن۔ مےٚ ترٛوو نہٕ تور گژھنُے، چانی موٗجوٗب۔ اَصٕل کوٚرُتھ۔ وۄنۍ کیٛاہ کوٚرُتھ؟ زٔمیٖنَس کَر چھُو حِصہٕ؟ نہ، وۄنۍ وٕچھو۔ پٮ۪ن دِتاے۔ نو، یہِ چھا پٮ۪ن؟ یہِ چھُ کَلَے یوت۔ کَتھ چھُ تھوٚمُت شو آف، ہا؟ یہِ حظ چھِ مےٚ ٹینٛٹھ تھٲومٕژ۔ نو، کیٛاہ چھُکھ کَران؟ دوٚپمی، کیٛاہ کوٚروٕ؟ کِہیٖنۍ نہ، وٕنہِ نہ، بہٕ چھُس تٔمۍ سٕے پرٛاران۔ ییٚمہِ ساتہٕ زٔمیٖنَس کٔرِو نا حِصہٕ، دٔپۍزٮ۪س ہُمِس بیٚنہِ ہِنٛدِس نیٚچوِس تھاوو أسۍ ترٛکھ۔ کیٛازِ؟ اگر مےٚ وٕنۍ پگاہ ژٕ خدمت ودمت کَرٮ۪کھ نا، اوٚڑ ترٛکھ دِمَے ژےٚ۔ بہٕ ہا وَنَے اَکھ چیٖز۔ کیٛاہ ہاو؟ زِچھِ رٲزی چھُس بہٕ تٔمِس پرٛاران توٚتام، یوٚتام حِصٕچ کَتھ واتہِ۔ اَہَن۔ سُہ پاوَن بہٕ تٔتھٕے زٔمیٖنَس منٛز، تٔمِس چھَنہٕ ناو۔ تہِ ناو کھٔسۍزٮ۪س نہٕ، کیٛازِ؟ اَتہِ یہِ گامَس منٛز یہِ کوٚر ہیوٗ ماننہٕ، آرِ منٛز نیرٮ۪کھ رۄنٛگ، دَپن أمۍ ترٛوو بٲیِس نالَس تھَپھ۔ دَپ لَڑٲے نہٕ کینٛہہ۔ لَڑٲے چھَنہٕ کَرٕنۍ۔ ٹھیٖک۔ صلاح مشورٕ، یہِ اگر رَس ترٛاوہَس نا تُکنُے، اَکی ساتہٕ فِتنہٕ فساد مۄکلاوُن، مگر میون تھٲیزِ خیال۔ اَدٕ یہِ اوس دَپان پَٹھوٲرۍ وٲتۍ زِ۔ میانہِ ترٛکُک تھٲیزِ خیال، ہاں؟ بہٕ یِمَے دُکان پٮ۪ٹھ، میانہِ ترٛکُک تھٲیزِ خیال۔ پَتہٕ دِمَے ژےٚ، ییٚلہِ ژٕ مےٚ خدمت کَرٮ۪کھ، پَتہٕ دِمَے ژےٚ سُہ ترٛکھ۔ اَدٕ سا نیر۔ بہٕ نیرٕ، بہٕ یِمَے دُکان پٮ۪ٹھ پھیٖرِتھ۔ اما ترٛکھٕے ٹوٹل، ییٚلہِ أمِس ترٛکھ تھاوو، تَتہِ کیٛاہ آو اَسہِ بارنٮ۪ن تیٚلہِ؟ مگر اَکھ چیٖز نہ توٚر نہٕ مےٚ فِکرِ، یُس بٲے لال مےٚ اوترٕ تام پتہٕ پتہٕ اوس پھیران، سُہ کپٲرۍ بدلیو دۄن ترٛٮ۪ن دۄہن منٛز، ہیں؟ مےٚ کیٛاہ باسان، بہتر تہٕ افضل روزِ بہٕ چھَس أمِس بٲے لالس نِش پانے۔ ہے ہے، کُس پیار، کُس محبت، کُس لو، کُس لول، کُس عشق اوس سٲنِس بارٕنۍ تانس منٛز۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ ہو؟ اہن شُکر، ژٕ چھُکھا ٹھیٖک؟ اوا، اصل پٲٹھۍ۔ یور کتہِ رٲوٕے وتھ؟ نہ، مےٚ دوٚپ، وۄنۍ چھُے پٹھوٲرۍ آمُت تہٕ گۄڈٕ آس بہٕ ژےٚ نِش، تَمہِ پتہٕ کرو باقٕے۔ نہ، مےٚ نِش کتھ پکھ زٔمیٖنس پٮ۪ٹھٕے، مےٚ نِش کتھ؟ یورٕ کیٛاہ کرنہِ؟ نہ، مےٚ دوٚپ، ژےٚ روٚچھتھس بہٕ یوٗت تہٕ لٮ۪کہٕ کیٛازِ کَڑٮ۪تھ ژےٚ مےٚ لاسٹَس؟ روٚچھتھس، روٚچھ مےٚ، میون رچھُن روٗدُے یاد۔ ییٚمِس کورِ اوسُکھ وَنان، یہِ چھَم پَنٕنۍ کوٗر، أمِس ماجہِ اوسُکھ وَنان، میٛانہِ خانٛدارنہِ، یہِ چھَم بیٚنہِ۔ یہِ روٗدُے نہٕ لٮ۪کہِ وِزِ یاد کینٛہہ، یہِ ما چھے بیٚنہِ، یہِ ما چھے کورِ۔ نہ، مےٚ کر کَرِ؟ وۄنۍ وَن نایَکھ پوٚز پوٚز۔ آ، نو کر کَڑٮ۪تھ؟ تہٕ کر گوٚو ۂسِس کَجہِ مَژَے چھےٚ؟ ہتو، بہٕ چھُس دَپان، بہٕ کَرَے قسم، مےٚ نا کوٚر لٮ۪کھ۔ ہتو، نو کیٛاہ چھُکھ ژٕ وَنان، بہٕ کَرٕ قسم؟ نو، کھٔتہِ ہُنٛد نیٚچوٗ آو پانہٕ ووٚنُن مےٚ ییٚتٮ۪ن، دوٚپُن، ہتا نہ مےٚ کَڑِ لٮ۪کہٕ۔ نہ، تٔمی ووٚن نا مےٚ تہِ، دوٚپُن، تٔمۍ کَڑے لٮ۪کہٕ۔ نہ، مےٚ کَم لٮ۪کہٕ؟ مےٚ ووٚن نہٕ کُنہِ کَتھٕے۔ مےٚ نَے کُنہِ کَتھِ، مےٚ نَے لٮ۪کھٕے کٔر۔ میٛانہِ زبٲنۍ نَے وُنِس تام لٮ۪کھ درٛامژٕے۔ دَپ، ژےٚ تہِ کٔرتھٕے نہٕ۔ نہ، بہٕ کٔمِس کَرٕ ہا؟ بہٕ کیٛازِ کَرٕ ہا؟ چٲنی درٛے نا مےٚ تہِ، چٲنی درٛے نا مےٚ تہِ، مےٚ تہِ نَے کٔرٕے نہٕ۔ ہتا، ہتا، کیٛاہ چھُکھ وَنان؟ وۄنۍ اگر بہٕ بٕتھِ کَنۍ اَنہٕ نٕے سُہ، یہِ عزت وَسہِ۔ تہٕ بہٕ چھُسے دَپان۔ کیٛاہ، ہتا گوٚبریا۔ ہتا، یہِ کُن بوز گوٚبریا۔ وَلو، آز نیرِ پھکھ، آز نیرِ پھکھ ییٚمہِ سۭتۍ نوٚن۔ ییٚمِس پھکھ لَدٕنۍ آسہِ، چھُے مَرنٕے وٕنکٮ۪ن۔ وٕنکٮ۪ن چھُ وَنان، ہے، مےٚ کَتہِ کیُتھ۔ پھکھ لَد ژھٕن، پھکھ لَد۔ مےٚ گٔے غلطی تَمہِ دۄہ۔ مےٚ روٚچھ بٲے سٕنٛدۍ پٲٹھۍ، روٚچھ بٲے سٕنٛدۍ پٲٹھۍ۔ نہ، اَکھ مِنٹ۔ مےٚ خوٗنہٕ سۭتۍ پولُم۔ نہ، بٲے لال۔ بیٚیہِ کَتہِ لٮ۪کھٕ، بیٚیہِ چھُس وٕنکٮ۪ن جِمے ہٮ۪وان۔ نہ، بٲے لال، اَکھ مِنٹ۔ بیٚیہِ چھُ دِوان جِمے، بے شرم۔ بے شرم، بے حیا، ہتا ییٚمِس ٲس وَنان کوڑ۔ کَرو کٔر مےٚ أمِس لٮ۪کھ۔ اَکھتُے اوسُس وَنان بہٕ۔ بَس سا۔ بہٕ اوسُس دَپان، تُہۍ دِمہو بہٕ پھوٗٹ تُلِتھ پانہٕ ؤنۍ۔ ہتا کَر مےٚ باسیو، تُہۍ چھِو مارنہٕ۔ ہتا اَمبریش پوٗریا۔ ہتا ژوٗرا۔ مےٚ دوٚپ، تُہۍ چھِو مےٚ ییٚتَس کٲم وٲم کَرناوان دۄنوَے بٲے، اِسلیے تُلہو بہٕ تۄہہِ پھوٗٹ پانہٕ ؤنۍ۔ بیٚیہِ دوٚپُن مےٚ، دوٚپُن، بہٕ چھُس نہٕ تُہُنٛد گژھنٕے۔ ہتا نہ، ییٚتہِ اوس وَنان، یِہُنٛد چھُس نہٕ بہٕ، ہتا مگر ژھاوٕلۍ کَلہٕ۔ ہتا، ہتا یوٗت اَسہِ چھا پَنُن پَتہٕ، ییٚتٮ۪ن یہِ چھِ کالہٕ کالہٕ یِم پَلو وَلو تُلۍ چھِ پَنٕنۍ بِہٲرۍ کھریا۔ أتھۍ ووٚنمُت ترٛانیو۔ کیٛاہ؟ دونوں کی لڑائی۔ تیسرے کی جیت۔ ہُتہِ اوس وَنان ترٛکھ تھٲیزیو مےٚ۔ نٮ۪صٕف کٔشیٖر چھِ وٕنکٮ۪ن دربدر أتھۍ پٮ۪ٹھ۔ تھٲڈ پارٹی چھِ سیٚدیمٕژ مٔنٛزۍ، کوٚرمُت دۄن باین جُدٲیی۔ اہن۔ دۄن باین خٲطرٕ کیٛاہ چھُ وَتھ؟ اہن، دۄن باین۔ یِتھَے پٲٹھۍ آمنے سامنے یُن، بٲے، کیٛاہ دٔلیٖل؟ بِلکُل، پانہٕ ؤنۍ سیوٚد کَرُن صلاح سمجھوتہٕ۔ نہ۔ ترٛیٚیِم چھا مٔنٛزۍ ترٛاوُن ضروٗری؟ اَوا، یہِ چھُ ترٛیٚیِم پھکھ۔ ہتو مگر نو، أمۍ تہِ وۄنۍ ترٛاو ژٕ شانہٕ، گٔے أسۍ اکھ أکِس کُن پھِرنَس کُن۔ یزارس تہٕ ڈورِ کرن أزِکۍ لُکھ جُدٲیی۔ برابر، برابر۔ ہتا ژھٹراو، ہتا مگر پھکھ لد ژھٕن پھکھ لد۔ نہ، وعدٕ چھُ، ژٕ وٕچھ۔ وعدٕ چھُے وعدے۔ وعدٕ چھُ وعدے۔ شامن گژھو ہُتھ زٔمیٖنَس دِمو نظر۔ اَوا۔ تُل لگا، نیر رۄبَس حوالہٕ۔ وۄنۍ ما چھُے ملال میون؟ ہتا نہ، نہ، مےٚ کیٛاہ، نہ، أمۍ ووٚن مےٚ، دوٚپُن، ژٕ چھُکھ کڑان لٮ۪کہٕ، ژےٚ چھُے ووٚنمُت، یہِ چھُ کڑان لٮ۪کہٕ۔ ہتو بہٕ کڑو چانہِ ناو لٮ۪کھ۔ ہتا بہٕ تہِ کڑا چانہِ ناو لٮ۪کھ۔ بھائی، زٮ۪و گژھِ ؤسِتھ پیٚنۍ تَمہِ۔ نہ، مےٚ تہِ گژھِ تَمہِ ساتہٕ زٮ۪و پیٚنۍ نہ ؤسِتھ۔ ژٕ چھُکھ مےٚ نیٚچوِ سُنٛد کھۄتہٕ اولاد۔ لۄکُٹ بوے گوٚو اولادَس برابر۔ مےٚ ژٕ رُچھُکھ، مےٚ ژٕ رُچھُکھ، مےٚ چھےٚ خوٗن لوگُن لگیا۔